یِم زن اسہِ شِشتٕرٕکۍ 50 کوینٹل، اتھ منٛز آیہِ اسہِ وُنہِ 8 کوینٹل۔ محبوبہ چھِ مےٚ سسٹر، سۄ چھِ دَپان بہٕ دِمہٕ 335۔ 335، ماشاء اللہ۔ اللہ تعالیٰ کٔرِن تٔمِس جنت الفردوسس اندر تۄہہِ سان۔ 340۔ 340۔ 50۔ 350۔ 355۔ 355۔ 360۔ 360، الحمدللہ۔ 355، 360، ترٛےٚ تہٕ ترٛےٚ گٔے شےٚ، شےٚ تہٕ 6.5، یِم گٔے 7۔ قریباً آیہِ یِم 7 لچھ۔ مےٚ ووٚن 10 لچھن پٮ۪ٹھ رُکہِ انشاءاللہ۔ 10 لچھ۔ ہاں؟ تحصیل پلوامہ دپان، سون تہِ تھٲیِو، بہٕ دِمہٕ سُہ ترٛکوٗن۔ أسۍ چھِو تۄہے ہٮ۪وان، دپان 10,000 تھٲیِو سانہِ طرفہٕ تہِ۔ اللہ تعالیٰ کٔرِن تحصیلس تہِ برکت، ضلعس تہِ برکت، مرکزس تہِ برکت، تۄہہِ تہِ برکت، پایرس تہِ برکت، پُلوٲمِس تہِ برکت۔ شِشتٕر روٗد، یہِ چھُ تھوڑا گوٚب پہمتھ، یہِ چھُ ہمیشہِ روزان پتھ۔ یہِ چھُ تھوڑا گوٚب پہم، اَمیُک چھُ گژھان بار گوٚب پہمتھ۔ 8 کوینٹل آیہِ، وۄنۍ روٗد 42 کوینٹل۔ 42 کوینٹلن خٲطرٕ کُس گژھِ 10 کوینٹل دِنہٕ خٲطرٕ تیار، 5 کوینٹل دِنہٕ خٲطرٕ تیار، 4 کوینٹل دِنہٕ خٲطرٕ تیار؟ تَمہِ پتہٕ کرو دُعا، تَمہِ پتہٕ نیرو انشاءاللہ پننٮ۪ن پننٮ۪ن علاقن کُن۔ رب العالمینس منٛگو پروردگار سارنٕے مُسلمانن ہٕنٛدۍ جٲیز حاجات کرو۔ ہاں؟ یِمو منٛز چھِ واریاہ مُسلمانو دِتمٕتۍ، الحمدللہ۔ موج اکھ ونان، 1 کوینٹل گوٚو میون، اللہ تعالیٰ ہٲوِنس اولادن ہُنٛد بہار، اہل و عیالُک بہار، سارنٕے مُسلمانن۔ موج اکھ چھِ دِوان سۄنوَس، اللہ تعالیٰ کٔرِن أمۍ سُنٛد یہِ نذرانہٕ قبوٗل، اہل و عیالس کٔرنس یٲری، خیر و برکتس اندر کٔرنس جاے، بیٚیہِ اولادن کٔرِن اولادِ صالح عطا۔ یہِ گوٚبُر چھُ اَسہِ أمِس بنٲوِن نیک، صالح تہٕ پرہیزگار، تُہنٛدٮ۪ن تہٕ میانٮ۪ن اولادن سان۔ یہِ چھُ 1000 رۄپیہِ دِوان۔ 5 کوینٹل شِشتٕر پنُن عزیز تہٕ شفیق، 8 تہٕ 5 گٔے 13۔ اللہ تعالیٰ کٔرِن یِہُنٛد یہِ نذرانہٕ قبوٗل، دِنہٕ دُنیا کٔرنکھ آباد۔ مستوٗرات یِم زن چھِ، تِہنٛدِ طرفہٕ گوٚو نہٕ وُنہِ اعلان کینٛہہ۔ مےٚ باسان، شِشتٕر تھاوو آز پننٮ۪ن ہمشیرن نٕے مَتہِ، بیٚیہِ تھاوو یہِ پننٮ۪ن کورٮ۪ن۔ یِم آیہِ 13 کوینٹل آیہِ وُنیُک تامَتھ، وۄنۍ روٗدۍ اَسہِ کینٛہہ کوینٹل باقٕے، تِم کَرن انشاءاللہ سانہِ ہمشیر برابر رب العالمین سٕنٛدِ۔ بیٛاکھ برادر وَنان 2 کوینٹل، گٔے 15 کوینٹل، وۄنۍ روٗدۍ اَسہِ 35 کوینٹل پَرٕ۔ 35 کوینٹلن ہٕنٛدِ خٲطرٕ کَرن ہمشیر تہِ پَنُن سۄنٛدوَس پیش، بیٚیہِ کَرن پَنُن نذرانہٕ پیش۔ ییٚتہِ چھُ واریاہو مُسلمانو صُبح پٮ۪ٹھ نذرانہٕ دیُتمُت یا ییٚمہِ برٛونٛہہ نذرانہٕ دیُتمُت۔ یِمن کَرِ محمد شفیع انشاءاللہ پتہٕ اعلان۔ بہٕ کَرٕ یِم جملہٕ دعایہِ خٲر سارنٕے مُسلمانن ہٕنٛدِ خٲطرٕ۔ قریباً گٔے اَسہِ مسجدِ ہُنٛد گۄڈٕنیُک پور مُکمل۔ گوٚوا؟ گوٚو اَسہِ الحمدللہ سلیب تام، کیٛازِ یِم آیہِ 360 تہِ آو، رئیسہ اختر پنٕنۍ ہمشیر، پنٕنۍ کوٗر 1 کوینٹل گٔے رافیہ۔ اللہ تعالیٰ کٔرِن یِہُنٛد یہِ نذرانہٕ قبوٗل۔ 10,000 رۄپیہِ بیٛاکھ ہمشیر حنیفہ، اللہ تعالیٰ کٔرِن تِہُنٛد نذرانہٕ قبوٗل۔ والدہ میٲنۍ 1 کوینٹل۔ والدہ اَسہِ پنٕنۍ 1 کوینٹل، اللہ تعالیٰ کٔرِن أمۍ سُنٛد یہِ نذرانہٕ قبوٗل۔ اولادن ہُنٛد ہٲوِنس بہار، ایٖمانس کٔرنس رٲچھ۔ اولاد خٲطرٕ چھُ حُکُم آمُت واریاہن ہمشیرن، واریاہن بُزرگن تہٕ واریاہن جوانن ہٕنٛدِ طرفہٕ۔ اے زکریا علیہ السلامس بُجرس منٛز اولاد سوزن والہِ رۄبہ، یِم تہِ امہِ نعمتہٕ نِش محروم، از چھےٚ یہِ چھۄکھ ییٚتھنس چون گرٕ تعمیٖر کرنہٕ خٲطرٕ جمع گٔمٕتۍ۔ ییٚتھس چھِ طالبِ علم کران دُعا، یِمن سارنٕے بے اولاد ہمشیرن، یِمن سارنٕے بے اولاد گوٚبرن کر اولادِ صالح عطا۔ پروردگارا، یِمن کر اولادِ صالح عطا۔ ییٚمِس نیٚچی سُنٛد طمع، طمع انُکھ جمع۔ ییٚمِس کورِ ہُنٛد طمع، طمع انُکھ جمع۔ عرشہِ والہِ، ونن وول چھُ کمزور، بوزن وٲلۍ چھِ تہجد گزار، بوزن وٲلۍ چھِ باعمل۔ پروردگارا، یِہُنٛد آمیٖن کرُن کر قبوٗل۔ پروردگارا، سٲنۍ ہم تہٕ غم کر دور۔ أسۍ چھِ روحٲنی بیمار، اَسہِ کر شفا۔ أسۍ چھِ جسمٲنی بیمار، اَسہِ کر شفا۔ پروردگارا، یَس یہِ حاجت تس تہِ روا۔ پروردگارا، زمیٖندارن کر برکت، نانگارن کر برکت، تُجارن کر برکت، ملٲزم پیشن کر برکت۔ یِم طلب